امینا تو کیا سوچا سے ونی ونی میں یم یزار تہ تھو بیگس پس اگر کوسی وچ فراڈ کیا بگس اتا سری پالو تری بیگس سوری واترو بیگ تو چلو ٹھیک چھ مگر امس علی مامس تر بوج اس امس گلتا ہتنس بروکن دیمونا پرزنے دی اس ائے مطلب گو نا پنس مقصد کس گڈنی کس مرس مس گئے اس پاس بس وای وچ کس کین تارو اس لوکن بوج تے کماو رپی مگر تو ہسن تے پرزنے ہسنے نس کتا تا یار ایم گلی پرزنے اس پتہ یو دیوان چھس امینا سو یو چھ کتا امس پتہ دیوان چھس نا ماجون قسم جو رپی ینے توش گل دوری پت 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 تمے ہتو گل نہ دوری پت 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 پتہ دوری پولیس یس کام اگر تو کرو نا تو وز کس کام تے چھ خبر کیا شاک تمے کام ہے یم خطر تو یہ روی بدلو مچ قصور روی کیا روی چاشی خبر کیا شاک دمے مے ہا پرزنے تو دشوے تمی ساتن یم ساتن تو علی امام ٹھگون وے گو مے سے تو راش پاش تتی کرمت اکھ کتھ کیسا ونو یہ اداکاری تمہز آئیم بڑ پسند امس علی مامس تو تورا فکر ملی مامس اگر بہ ونو نا تم ساتن اد مار دیدی کڑھے وہ گیون اے ہسنا سو کد روت جان چھ اے چنا ہونس تم گلا ہجو مے ونو مگر اکھ کتھ کیسا ونے تو اندیم اداکاری ستا گوز بہ سخ امپرس پوچھتا یہ گو علی مام یوسا سوچ سوچ آس اتا امس تورس بوز تو کڑوس روپی ہاتھ باقی لکن کت کن تارو بوز چھیا کا اندازہ ہن اندازہ چھم کیا انداز چھ اوسے نا ویزیز ونان ایسی رلت ایکوڈ ور کرو کم کیا لطفی دمے ہے با کر کم تو ہی سیتن مگر سو کم یوس بو ونو کوشش کم دمے ہے یل بو گھر ووتس نا میں کیسا اس گھر آمس الیکشن کمیشن بٹن چٹ تات مز اس لکھت زی بہ ہا کی یت علاقس مز الیکشن خاطر وت اگر تے الیکشن جلس پات پات کیا پتہ بن بہ لیڈر تو توئی کھوج اد اوشی اوش ارمان یم چھو نا تم نیرنو سری ہس نا اے یز منسٹر بنک نا پتہ کا ایس یاد اگر اب الیکشن لڑ سو لڑ بہ تہندس بھروس پٹ بے کچھ چھ الیکشن لڑ اہنو نہ چھ مخالف تو مے دایو من چھ اسن اگی زین یا زین سو نات زین بہ پوچھ اس نا تم ہے فکر اس زین راہ ہوت مگر یمن تا تا کوشی مخالف سویا یوس پدمنٹن لیڈر روز سویا بون پوریو نذیر کون نذیر کون ہتا یار ساگو بڑے زورو مت پھر کے جانا رستم کام ہمت ما اس کرا تپان ہمت مردا مدد خدا یا چ پوز امینا اگر ا دیش پوش کری نا فکری تیری نا اتس کر پوری گوی ماز گ یسان ون زی مے مخالف چھ یم علاقو اک نوجوان بوت وی گو اچھ پنی کم جاری تھو تو حوصلہ بلند تھو ون چھ بتائی سارے گزارش کر زی الیکشن مہم وزی گھ پن زبان لک تھو تو بیے اصل بوت تھو کون صاحب سچے نہ کر جیل تھے ہے پشاوری تمہیں کچھ لاگے نا ہاتھ کا خدا صاحب دیکھ تو واریا بڑا درد تمہیں ماچی خبر نشان کیا چھو ہمیں اس یو سسی مخالف چھو ہے دکھ میں یہ آشہ سچے لوکھا تراون تو جی سانی سیری ووٹ گستکھی ماب جناب ویسے ہس کورنس پتنو شہ ورے پر لوکن ہن بیابو دی خاطر کہیں لوک لوکن سوئی پیون چھو واد کرون تو ووٹ کماون پتہ کمیس کیا میلن سگس پشراون ہیرمیس ہتھ ہس بوز ہرگا بوزیو لوک بے خبر امن چھ خبر امن ہند ووٹ کوتا قیمتی بس لوک یوتان بے خبر توتان زینو اد
يم دوي پٹ لوخ خبردار گئی نہ تم دوي پٹ سنا مشکلات پتم شے ورن پتا بجٹ آيو ها بیسیا نسبا گو دہی بے بوجے پٹ خارج پتا اس گو خارج بوستا کوتا مصرف چون چنا ز ين سن تري رشتارن تو روزگار اخرس تھے تے بنایو مندوری مے کیس پنجس مکانس کرنشن کرنے نسبا لوگم ات وين كيو تو كيو كاش اي استفانو تي توي اورجان مگر اساس بيت مي لوكل سان بيٹنگا كار اه اد اچنا پارٹينز كون پگا گش تون ساني لوكن وننين زي نجير كون سوپ چ ساني لوكن سمكو نسان تل ٹھیک چو وي گچ کامل مي آمين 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 كيف تجدد هذا المكان يا اخي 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 يا أمس نزير كوندس ونوك دوبس تلسا ششتر دي واپس نزير كوندن چه پاي كيا وننك كيا وننس دوبنك سو كيو غام كيو غپنو هي مگر توجب يم بانپوري غپن چه ششتر كيا وان پتا نا ساو اسم لوگمت پانيس مکانس هي دلچي بزكين بڑيو سورو مس اهنو اد كيا اي تلا تروي مت نزير كوندن كاتن اشنا پانوي كا كام كارين دمايا تو كريو دشوي كام تو گستو گام کن لوکن اد سارنی ونیو پنچ پٹ میلن خط تے دی کرو فیصلہ جے ووٹ منگنے کم دو تے کار بگنے رو وتے مینا جے نیرو اشے ونا یہ گام کن شش بیا ونا ماج دی اچھا تو منت میں چکے سمک باسو گھری پرارا ا تور وچ ٹھیک ٹھیک شو وچ نیرو تے حسن بني ليدر اچھا بابا ني خبر کیا کیا تینا جو پرموت لي حکمت حسن بني ليدر پاکایا او دانوئی پیدا اے ماما دلا کار چو موجی ایسی چی شش بني آمز شامن گوی جو ور چوپال اس پر گام جی پینج پر گئی تا دی کیا چو کارو حسن کری لیکچر ارے بکر اس تاہی پاو سالگت تک دیکھ اس لگا سالگت تک موجی امینا اچھا لگا بوٹ حسن شنا کرون لیکچر اچھا موجی سدی ونجی سایدی گام جی نشیچ گام والن شش ونن گئی مین کم تکیاجی مچنا شش کوکل موجی بیتا ای کیا ونا ہتا یا چی ٹھٹ کارا تکیا جگ موجی ونا مچنا ناو علی ٹھٹ یہ مسنا آز تائیں کرمو چی کنش ٹھٹ سو مسلمان ایستان یا ایستان بٹ یا صاحب پیاٹ بھی ہم نا زنا بھی ہم از گاٹ اینا مسلمان ها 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 ها
سوائے آئیس ونکن بہت بہت لیکچر کرنے ہیں تو ہیوں کرا ہی تھی نا بسو کئی حال پر ہم گھر پرا رہا تھا اب اسی درائے کر رہی کی نا اس سیری اسی سے پرا رہا ہم تلا پرونٹ تو خارا پراوی تلا کالو والا بھون اچھا پکیو پکیو سے تھی حسن صاحب زندہ آباد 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 اگر پگہ حسن صٲب لیڈر بنو تہ بنو کہین مان حسن صٲبن ون زِ بہ لڑ تیلہِ الیکشن ییٚلہِ مےٚ تہنٛد سارنٕے ہُنٛد ساتھ آسہِ گوٚبرِ مگر گوٚبرِ ژےٚ کیاہ چھُے نِشانہٕ سُہ گژھِ نا اَسہِ سارنٕے پتہ روزُن وَن سا رُستُم صٲب سُہ دَنٛدٕ وۄٹھ یُس نذیٖر کونہِ سیرِ صاف دیُت نا نٮ۪بر چھکہِ اَتھ دَنٛدٕ وَچھِس ووٹ ترٛاوُن گوٚو پَنُن دَنٛدٕ وۄٹھ مضبوٗط بَناوُن حسن صٲب یہِ نذیٖر کون چھُ یَتھ ژےٚ مُخٲلِف ژٕ کیٛازِ گوٚکھ یوٗتاہ غمگیٖن اَسہِ حظ چھِ سارنٕے ہٮ۪مت کَرٕنۍ تہٕ یہِ حسن چھُ اَسہِ لیٖڈر بَناوُن تٲریٖخ زَنہِ اَسہِ نارٕ ٹھیٖک چھا ٹھیٖک نذیٖر کُنہٕ کھسہٕ بٔٹھ نذیٖر کُنہٕ کھسہٕ بٔٹھ ہۄپہٕ ژھۄپہٕ حسن صٲب چھِ تۄہہِ یژھان وَنُن کیٚنٛہہ ماجو بیٚنیو بایو تہٕ بُزرگو پٔتمیو شیٚیو ؤرۍ یو پٮ۪ٹھ کوٚر نذیٖر کونٛدن یتھ علاقس پٮ۪ٹھ حکوٗمت تہٕ سٲنۍ کٔرٕن نہٕ کانٛہہ تہِ کٲم تہٕ سانہِ کامہِ روز تتی بہٕ ییٚمہِ ساتن منسٹر بنہٕ بہٕ کرٕ ییٚمہِ علاقٕچ تمام کامہِ تُہۍ وٕچھتو پانے یہِ علاقہٕ کتہِ کور واتہِ بٔلکہِ لگہِ نذیٖر کونٛدن نفرن دنٛدن زنٛگ تہٕ سٲنۍ دنٛد وٹۍ پرٛزلن وۄنۍ چھُس بہٕ یہِ سارنٕے اِلتجا کران زِ تمام کوچہِ کوچہِ تہٕ گامس منٛز پھیٖرِتھ چھِ اَسہِ لُکن نِش ووٹ منٛگٕنۍ تُہۍ چھِو سٲری اَسہِ سۭتۍ پنٛنٮ۪ن بایَن تہٕ بُزرگَس سۭتۍ غلط کوٚرمُت یُس کانٛہہ پونٛسہٕ اوس ہیٚرِ پٮ۪ٹھ یِوان
بیت کرت میانہ نارے زنگ چھو تہی بے یینے تہ سیتن
رستم یہ امین یہ علی مام یہ بے اسنا گامت لوک سے سر حد دوی واٹن برکت گس اچھا تو وانی گو می واری سیر بنی رے وے ابھی دیر مگر اگڑ وے میں اکت کیا یہ نذیر کون تی نیرے پگا یہ تھے کین کوچ پت کوچ ووٹ مانگنے اد مانگنا اس کیا خدا چھ ایم سی نفر بول تک جنگلک سو یوتام کرسی بیٹ بہت آسان اد یل الیکشن چ وری واتا گبی بیت رام وین بنا یہ کیا بھی بنت سادہان کات نہیں وچ پت میں لائٹ کم کم وعدہ کریم نذیر کون آب دم ہو بجلی دم ہو سکول دم ہو سڑک دم ہو شفا کان دم ہو اد اکم تے کرن سوری اپس یوت اپس ونی تے چھ لوک یم نی ہن نفرن ووٹ تراوان گل تے کیا چھ باسن یہ می علاقے ک لوک تراو نے ہسنس ووٹ کنے مس نذیر کون دس ہسنس تے کیا نذیر کونن کرن پتمو شے وریو پٹ یت گام چھ بہبودی خاطر اخ تے کم لوک کیا پاگل چھ کہ امس تراون ووٹ اہنی گل اوترے اسم رستم وانان موجی آز چی بے مانی تو اپزی چن کامین کامیابی مگر تم چھ سراسر پوز وون پتہ پوز اگر بوزن بس یہ اندر اندر چندر گو بوزن سوچان ہسن گھس الیکشن زین ون اپوز بے مانی کران تمن تہ کس وانس پوز گل مگر تس خدا پہ گھس بروس تھو یم خدا اس پید کر وچ گل یہ چائے تہ مچے ات ونی چم بے بے ساتھ ون چم یہ فکر ہسن گھس الیکشن زین تے خدا سو بول تس دین کامیابی آمین بایو بینیو ماجیو تو بزرگو بچوس نو ونان زی نظیر کونتس مت رایو ووٹ مگر ووٹ گئی تراؤن پندرس بچو تھی یہ اپیل کران زی تھی زین میں اک لٹن اد پتہ وچو یہ علاقہ کت کور وات راون بہ حسن صاحب زندہ آباد حسن صاحب زندہ آباد حسن صاحب زندہ آباد بچوس نظیر کونت یس لوکو ون دس سکولس من چن پڑھائی اد تم نی سکول بند کر رہے نظیر کونت ہائے ہائے نظیر کونت ہائے ہائے نظیر کونت ہائے ہائے نظیر کونت یہ سر کام دم بڑ پریفرنس بجلی آب پڑھائی تو بے روزگاری ہن پریفرنس مے گنیش کام نظیر کونت ہائے ہائے نظیر کونت ہائے ہائے حسن صاحب زندہ آباد زندہ آباد زندہ آباد حسن صاحب زندہ آباد زندہ آباد زندہ آباد زندہ باد آگرہ سب سے اوپر کھڑے لوگ
शादी का किचन महके जहां गोल्डी किचन किंग मसाले 100% हो वहां।